میانہِ پروردگارا، پننہِ بُتھِ کیٛاہ وُچھ اَسہِ، کیٛاہ نہٕ وُچھ، مگر پٲکِستان کہِ بُتھِ وُچھ اَسہِ ہمیشہِ کھٔجل خٲری۔ ییٚلہِ تہِ تِمن میچ لوٚگ، اَسہِ لوٚگ سورُے داوس۔ پتہٕ چھِ تِم سیوٚدُے ہاران، یوٚتام کۄنٛڈلہٕ چھِ وسان ٹی وی ین۔ میانہِ خۄدایا، از لٲگۍ زِ عزتُک دستار میانہِ پروردگارا۔ دۄنیَس صحت۔ یِتھ کٔنۍ بابر اعظم چھُ باقین سۭتۍ 150، 150 بناوان، تِتھے کٔنۍ بنٲیِن 150، 150، 200، 200 پگاہ۔ میانہِ خۄدایا، عزتُک دستار لٲگۍ زِ۔ أسۍ کٲشِرۍ چھِ اُمیدوار، پگاہ گژھِ اَسہِ بہر کلام۔ دھونی چھُ پانے ریڈی، تٔمۍ ووٚن بہٕ ترٛاوٕ بولِنگ۔ کٔمۍ؟ دھونی۔ نہ، سُہ نَے چھُیی، سُے بیٚیہِ کیٖپر۔ ہاں۔ سُے کیٖپر چھُ، سُہ کَتھ ترٛایہِ؟ آے بہٕ آوُس اکھ تان دِتھ آستانو کِنۍ، مےٚ دوٚپ بہٕ مۄکلاو قٕصَے، مےٚ اَنُن گژھِ انڈیا۔ دِژ تھا نٔر، زہر باد لادٕ ہندوستانین ہٕنٛدۍ پٲٹھۍ چھُکھ مۄکلاو۔ یہِ کیٛاہ چھے أنٛدٕرۍ کِنۍ؟ یہِ کیٛاہ چھے أنٛدٕرۍ کِنۍ؟ مےٚ وَن نا اکھ کَتھ، وَنے پٔتمہِ لٹہِ کوٚرُکھ نا پتہٕ پٲکِستانس تھو تھو کر۔ تہٕ یہِ چھُ تَلہ بیٹِنگ۔ کُس میچا چھُ تِمو چانہِ زندگی منٛز چانہِ کٲلۍ زیوٗنمُت؟ مےٚ وَن تہٕ اکھ کَتھ۔ بہٕ ییٚلہِ زاوُس تَمی دۄہ اوٚن عمران خانن ورلڈ کپ۔ کَتھ؟ کہو زیٖنِتھ ہو، ییٚلہِ ورلڈ کپ زیوٗن پٲکِستان۔ ژےٚ چھے بڑٕ خبر، ژےٚ لوگُتھ راتہٕ پٮ۪ٹھ، ژےٚ چھو پَے ییٚلہِ انضمام اوس وسان زٕ ترٛکھ یٔڑ ہٮ۪تھ پِچس منٛز، سُہ اوس بولرس بیٚہوان یَرٕے تٔمۍ سٕنٛز دولہٕ، تٔمِس ٲسۍ نہٕ وِکٹھٕے یِوان اَتھِ۔ یِہوٚے چھِ کَتھ، یِمن تَل یِمے ژوٗرٕ چکر۔ ژٕ کر ژھۄپہٕ، کر ژھۄپہٕ۔ ژوٗر ہا چھُ، تۄہہِ چھُ ژوٗر۔ پگاہ گژھ ژٕ وٕچھُکھ بابر اعظمن وٕچھکھا انٹرویو کیٛاہ دیُت۔ کیٛاہ دیُتُن؟ مےٚ نَے پَیی، تٔمۍ اوس دیُتمُت انٹرویو، دوٚپُے، ییٚلہِ سُہ پگاہ، ییٚلہِ سُہ چھکہٕ ترٛایہِ نا، ییٚلہِ سُہ دٔبِنۍ تُلہِ، پتہٕ؟ 150، 150 چھُ سُہ اَتھ بَناوان، 150۔ پتہٕ ییٚلہِ تِمن سُہ بِگوار ہیوٗ سُہ بولر، کیٛاہ چھُ؟ سُہ شاہیٖن شاہ، ییٚمِس سُہ تٔکی ہیوٗ چھُ یہِ ٲس۔ ییٚلہِ سُہ بال لایہِ نا، شاہیٖن شاہ آفریٖدی۔ اَوا، ییٚلہِ سُہ بال لایہِ نا، تٔمۍ ووٚن، دوٚپُن، زنٛگہِ کَرٕ بہٕ زوٚد۔ کٔمۍ سٕنٛز؟ وِراٹھ کوہلی۔ وِراٹھ کوہلی آسن بٔنٛگرِ لاجمَژ نا۔ زنٛگن کوٚت تٔمۍ حظ چھِ تِمن شِشتٕر بیٹ تھٲومٕتۍ بنٲیِتھ۔ أسۍ چھِ انڈین تہٕ بہٕ روزٕ تہِ انڈینٕے۔ تو بِہاریا، یہِ گژھِ ہا تِمن برونٛٹھ کَنہِ پیوٚن، تھۄکھ ژھٕنی نہٕ کانٛہہ۔ کیٛاہ حظ چھِ وِراٹھ کوہلیَس تہٕ مےٚ چھُنہٕ لُک اپ برابر۔ چلو۔ چھُے، چھُے۔ ہاں؟ بس چھےٚ وِٹامِنن 50 ہٕنٛز کٔمی۔ پاکِستانٕچ چھِ اکھ کتھ وَنٕنۍ، پاکِستان ؤنۍتن کینٛہہ تہِ، تِم چھِ ٹُچہِ لُچہِ لفنگ دربٕدٔرۍ کھٮ۪نس پتہٕ۔ باقٕے نہ چھِ تِم میچا ویچا زینان، کر زیوٗنُکھ؟ تلو کتھ کیٛاہ؟ کمیُک کٔرۍ؟ ہتو، تِمو دۄہے زینان، وۄتھ راتھٕے زیوٗنُکھ نا۔ ہاں؟ راتھٕے زیوٗنُکھ نا۔ گژھ وٕچھن بہٕ تہِ۔ وٕچھنٕے حظ چھُس۔ از ہاوہو تۄہہِ أسۍ گز کٔہۍ چھُ۔ وۄتھ تھوٚد، مےٚ ہاوٕے، مےٚ بوٗز سُہ اوس 2.5 میٖٹر ہُریومُت ما آسٮ۪س کینٛہہ۔ کیٛاہ ہاو؟ گزٕ، وۄتھ، بہٕ ترٛاوَے بالہٕ ژور، بہٕ وٕچھِ ژٕ کیٛاہ چھُکھ۔ ژٕ پَکھ مےٚ سۭتۍ گرٛاوُنٛڈَس منٛز۔ پَکھ ہا تو پَکھ، ژےٚ ہا گژھی ہسپتال گلوکوز ڈرٛپ لاگٕنۍ۔ تو ژٕ تھاو نظر، از کھسہٕ بہٕ رَنہٕ شیٖٹ بَنٲوِتھ۔ یِم کیٛاہ باسہِ لٮ۪بار تھوڑا کمزور، نیر ترٛاو ژٕ بال، بال ہاوَے ژےٚ، یہِ کیٛاہ سا چھُ مےٚ ایبڈامن گاڈ۔ ایفیڈیوِٹ ما دِکھ لیٖکھِتھ؟ کیٛاہ ہاو؟ موٗدُکھ ووٗدُکھ زَن بال وال زَن آیہِ مےٚ۔ نیر کُن، بال ہاوَے ژےٚ۔ یہِ کیٛاہ حظ چھُے؟ یہِ حظ چھُ ایبڈامن گاڈ۔ نیر۔ یہِ حظ چھُ بُٹہٕ گاڈ۔ نیر ترٛاو بولِنگ۔ مگر آن سپاٹ ترٛٲوۍ۔ ریڈی چھُکھا؟ ریڈی۔ کیٛاہ گوٚو؟ کلس کتھ اوس یہِ آے کرُن؟ کیٛاہ؟ کلس ہُتہِ لٲگِتھ یہِ لبڑ بال۔ ژےٚ دوٚپُتھ نا بہٕ چھُس پوٗرٕ فِٹ۔ نیر ژٕ، لاج ژٕ، لاج ژٕ۔ لاج ژٕ، ژٕ تھاو نظر رنہٕ کٔژ کر۔ نیر ژٕ، لاج ژٕ۔ لاج ژٕ، لاج ژٕ۔ ریڈی یا؟ لاج ژٕ۔ ریڈی یا؟ ریڈی۔ اوے، ہتوے، ہتوے۔ ہتوے، ہسا کرنی یو خبر۔ Break, break, break. ترٛٹھ کوٚت گوٚو؟ کرنی یو خبر۔ وۄتھ کر بیٹس پھُٹ لوٚٹھُے۔ بیٹس پھُٹ لوٚٹھُے۔ یِتھ پٲٹھۍ بیٹس پھُٹ لوٚٹھ، یِتھے پٲٹھۍ گوٚو یہِ کمبر نیٖرِتھ۔ کتہِ آیہِ یہِ بال؟ ہتو، سُہ کُس تار ییٚتٮ۪ن نہٕ بال آیہِ؟ ہاں؟ أچھ مےٚ لگان آکسیجن ماسک۔ یَتھ چھے ہیلمٹ۔ کیٛاہ چھُ ہیلمٹ؟ أچھ نیری دوٚپمَے۔ ٹی بریک مہ دِمو۔ ژٕ اوسُکھ نا کَش لایان؟ ہاں؟ اگر ژےٚ بولِنگ لایَتھ، وۄنۍ لایے ژےٚ بہٕ بولِنگ۔ کیٛاہ؟ بہٕ ہاوے ژےٚ بولِنگ ہُنٛد۔ بیٹِنگ مۄکلے یَتھ، تَتھ پیٚیہِ یَتھ تھۄکھ۔ وۄنۍ یہِ شاہیٖن شاہ آفریٖدی بولِنگ ترٛاونہِ۔ وۄتھ۔ وۄتھ ژٕ۔ ژےٚ دِمے بہٕ مٮ۪نٛگہٕ اَتھَس کٮ۪تھ، بیٚیہِ گِنٛدَے ہیلمٹ وَرٲے۔ ایبڈامن گاڈ ما لاگٮ۪کھ؟ نہ، یہِ چھُے ژےٚ ضوٚرَتھ لَگان۔ ہتا نوگام گوٚکھا بولِنگ ترٛاونہِ، وَلہٕ۔ مےٚ چھے نارٕ ترٛٹھ۔ ہم جیت گئے۔ ہیں؟ اچھا، زیوٗن۔ کیٛاہ گٔے چیٹنگ، بوٗزتھا؟ ہتو کر ژھۄپہٕ۔ ہیں؟ بالٕے آیہِ نہٕ۔ ہتا ژےٚ بُٹہٕ کھٲرۍ اوسُکھ لایان۔ وَلہٕ، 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 ریسٹ روٗم۔ گٔے بال پٲدٕ۔ وَلہٕ، ریسٹ روٗمَس منٛز۔ ہیں؟ بولِنگ وٕچھتھا ژےٚ؟ نہ، مےٚ وٕچھ بولِنگ۔ أتھۍ وَنان شاہیٖن شاہ آفریٖدی۔ مگر اَکھ کَتھ وَنَے۔ ژےٚ لوگُتھ بوٗٹھ کھاریو سۭتۍ تہِ آے کَرُن، نو تُہۍ چھِو پٲکِستانٕکۍ ژوٗر۔ تۄہہِ چھُو عادت بالہٕ کھٔٹِتھ ژھانٛڈنَس۔ ژٕ کَڑ لیکھ۔ کیٛاہ؟ ژوٗر مہٕ وَن۔ ژٕ ٹَٹھیا، ژٕ کَرَے مےٚ کھَش۔ اَکٕے کَتھ وَنَے، ژےٚ چھُو ژوٗر، ژےٚ ہووُتھ وٕنکٮ۪ن یہِ تہِ پبلِکَس، تُہۍ چھِو بوٗٹہٕ کھٲرۍ لایان۔ تُہۍ چھِو تٲویٖز تہِ کَران۔ ییٚلہِ بالہٕ پٮ۪ن پَرٕ، پَتہٕ چھِ پٮ۪وان بوٗٹہٕ کھٲرۍ پوٗٹہٕ کھٲرۍ لایِنۍ۔ تی ووٚنمَے، اَوا، اَوا، یہِ آسہِ چانہِ دٔدِ ہُنٛد رول۔ ژٕ کر ژھۄپہٕ۔ وٕچھ ژٕ پٔتمٮ۪ن ویٖڈیوَن منٛز ژٔٹمٕتۍ 12 لَٹہِ ؤٹۍ۔ نو کولیہ سٲنِس کوٗتاہ تما بما ہٮ۪تھ چھی اَتھس کیتھ سُہ بما پٲکِستانَس لایو۔ بابر 100 کٔرِتھ ہایو، بابر پِچ مین نایو۔ پرٛرر چھے آز زینہِ انڈیا۔ اتھو، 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 اتھو۔ منٛدچھان تہِ چھُو نہٕ، منٛدچھان تہِ چھُو نہٕ تۄہہِ، گٔیوو قبر تۄہہِ۔ ہاں؟ نہ۔ أسۍ کیٛازِ منٛدچھو؟ ژوٗر کٔرو، غلط کوٚرو، أسۍ نِوو تھپہِ کینٛہہ۔ مےٚ وَن تہٕ اَکھ چیٖز، یہِ گرے پاے پاے وولوٕ، ووٚژھوٕ اَتھ ترٛٹھ تۄہہِ، تۄہہِ کَتھ چیٖز زایوٕ؟ وۄنۍ کٔرۍزیو کٲم، پگاہ گوٚو وارٕ کارٕ دوٚیِم، پگاہ چھِ مےٚ آفِس چھُٹی۔ بِلکُل۔ پگاہ یِمو ہۄتھ باغس، یہِ ہسا یہِ دوا۔ دوا یِوا پوا گژھی نہٕ پگاہ۔ پگاہ نہٕ کینٛہہ۔ پگاہ نہٕ۔ باور اَٹیک کیٛاہ چھُو یَکجاہ کران مگر، ہا؟ پگاہ ہیٚکہِ نہٕ گٔژھتھٕے، پگاہ چھُ قومی جنگ چھُ پگاہ۔ کیٛاہ قومی جنگ؟ پگاہ چھُ انڈیا پٲکِستان میچ۔ اَتھ چھُنہ انڈیا پٲکِستان میچ، وٕچھِو پتہٕ چھُو تُہۍ دپان ژٕ چھُکھ کران لیٚکھٕ اَسہِ۔ بہٕ وَنَے ژےٚ سیوٚد کَتھ۔ اَوا۔ اگر انڈیا پٲکِستان میچ چھُ، سانہِ لیٚکہِ کَرُکھ ژوٚپ، کر۔ ژےٚ کر دِژٕتھ تِمن اَتہِ لیٚج، تِم کرِہنَس ژوٚپ۔ آ، یہِ تہِ چھِ کَتھ، یہِ تہِ چھِ کَتھ۔ مگر کرٛہنہِ، ژٕ چھُکھ کَتھ وَنان صحیح۔ ژٕ اَتہِ کیٛاہ کَرُن کیٛاہ چھُے پگاہ؟ باغس کَرو دوا، پَرُس کٔرِتھ 17 دوا۔ پَتہٕ کیٛاہ آو؟ نہ، پَتہٕ یِمو دیُت نہ تٔمۍ سٕے شُپین کِس باپٲرِس کھیٛاونووُتھ ژٕ رۄپیہِ لَچھ۔ کھیٛاونووُتھ۔ تٔمۍ کوٚر نٮ۪برٕ اَمبہٕ کار، ییٚتہِ کوٚت؟ پَتہٕ چھِ 40۔ مطلب کیٛاہ؟ سون مطلب یی زینہِ انڈیا، بَنہِ انڈیا، روزِ انڈیا۔ میون مطلب چھُ پٲکِستان زینہِ، پَتہٕ کٕنو ژوٗنٛٹھۍ۔ اَدٕ تُل ہَتو، بیٛاکھ ہاوہَس منٛز۔ ہُم زینن تہٕ شُپ چھُنہٕ کینٛہہ، یِم زینن تہٕ شُپ چھُنہٕ کینٛہہ۔ بہٕ آیاس باغس دوا کرنہِ، تُہۍ چھِو گٔمٕتۍ دۄشوَے باورٕ۔ پگاہ دۄہ کر، کٲلۍ کٮ۪تھ اَنن بہٕ بابر اعظم ساتنہِ۔ کوہلیَس دِمن بہٕ سُہ باغ۔ ژٕ کُس چھُکھ؟ آ، نہٕ دِیَس ژٕ آسہِ مےٚ کوہلی ناو تھوٚومُت۔ کوہلی ناو، وۄنۍ وَنہٕ ہاے بہٕ۔ تۄہہِ اوسُے ٹۄپہِ، وۄنۍ وَنہٕ ہاے دوٚپمَے نا۔ ییٚتہِ حظ زینہِ یِہوٚے انڈیا تہٕ روزِ انڈیاہٕے۔ زینہِ۔ تۄہہِ گژھنو کرٛیمہٕ ترنہِ، اگر تُلُن مےٚ کر ژھۄپہٕ۔ نیرٕ وۄتھ تھوٚد ییٚتٮ۪ن۔ پرر چھا، اَسہِ چھُ پَے۔ مو کھڑ، بہٕ ہا دِمَے وۄنۍ دۄگ دٲرِتھ۔ مےٚ تہِ ما وَن۔ مول پھٕٹراوَے۔ مےٚ ما وَن نہ، مول چھُ مےٚ کھاران۔ تَلَے دٲرِتھ۔ مول آسہِ۔ ییٚتہِ حظ زینہِ انڈیا تہٕ چھُ انڈیاہٕے۔ ییٚتہِ چھِ سٲنِسٕے گرس منٛز نار لوٚگُے۔ ژےٚ کیٛاہ شُپُک چھے پاکِستانُک؟ تِمو وۄنۍ پٔتِم ستھ کپ ہٲرۍ۔ تُکُن چھُے نہٕ احساسٕے۔ ستھ تِم چھِ کپ ہٲرۍ۔ منٛدچھاوان۔ أسۍ چھِ تِتھٮ۪ن کپن ژوٚک کران۔ 40 پٕلیر۔ وۄنۍ ووٚنوٕ مےٚ دوا۔ ہتو دوا تہِ ووٚنوٕ نہٕ مےٚ، مےٚ چھُنہٕ وۄنۍ کرنُے دوا، بہٕ ہا کرٕ پانے۔ آ۔ شور کیٛازِ چھُ تُلان؟ اَسہِ کیٛاہ دیُت؟ یہِ چھُنہ مےٚ دِوان زیٖر زیٖر پٲکِستان زینہِ، اہن کیٛازِ زینہِ؟ آ، ژٕ وَن مےٚ اکھ کَتھ، چانہِ صدی منٛز کر زیوٗن پٲکِستانن نہ بہٕ یِمہٕ مَرٕ۔ پگاہ چھُنہ پگاہ؟ اَوا۔ پگہٕے وٕچھو، ؤتھِو تٔرِو اَپور، ؤتھِو گٔژھِو زینہِ پننہِ پننہِ انڈیا، کامہِ۔ وۄتھ، زینہِ۔ وۄتھ، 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 نیر ژٕ تہِ کُنہِ۔ بہٕ حظ چھُس بِہتھٕے۔ پَتہٕ گژھِ بہٕ فنا ییٚتہِ۔